ابا بکرس چھِ سٮ۪ٹھٕے فضیلت، أمِس ابا بکرس چھِ سٮ۪ٹھٕے مرتب۔ کیٛازِ؟ ییٚلہِ صحیح بخاری کتاب الفضائل تہِ چھِ أمِس راوان، حدیث نمبر 3659۔ اکھ خاتوٗن آیہِ، أمِس اوس سوال، أمۍ کوٚر سوال رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ سوال یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو حظ سوالس جواب۔ اور رسول اللہ صلی اللہ علیہ وسلم أمِس خاتوٗنہِ ونان، فرماوان چھِس، اے ہمشیرا، بیٚیہِ ساتہٕ یہِ ژٕ، بہٕ دِمے ژےٚ سوالس جواب۔ ژٕ نیر، بیٚیہِ ساتہٕ یہِ، بہٕ دِمے سوالس جواب۔ یہِ خاتوٗن گوٚژھ، اگر حظ بہٕ بیٚیہِ ساتہٕ آیس، تُہۍ ٲسِو نہٕ موٗجوٗد۔ اتھٮ۪ن چھُ نۄقطہٕ۔ مانو گوٚو، اگر حظ بہٕ آیس تُہنٛدِس خدمتس اندر، تۄہہِ اوسوٕ انتقال کوٚرمُت یا رسول اللہ، بہٕ کیٛاہ حظ کرٕ تمہِ ساتہٕ؟ فرمووُس، ژٕ گٔژھۍ زِ تیٚلہِ ابا بکر صدیقس نِش رضی اللہ تعالیٰ۔ اتھٮ۪ن چھُ نۄقطہٕ۔ مےٚ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، مےٚ پتہٕ یُس خلیفہ آسہِ، سُہ آسہِ ابا بکر صدیق رضی اللہ تعالیٰ۔ مگر أمِس ابا بکر صدیقس بوزنو بشارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ابا بکر، فرموس، ابشر۔ ابا بکر، خۄش روز سا، خوشخبری چھُس دِوان رسول اللہ۔ فرماوان چھُس، فانت عتیق اللہ من النار۔ اللہ بزرگ و برترن کوٚرُکھ ژٕ جہنم نِش آزاد۔ یہِ چھُ ابا بکرس ونان محمد رسول اللہ۔ فرماوان چھُس، ابا بکر، ابشر، ژٕ روز سا خۄش میانہِ یارا۔ ژٕ روز سا خۄش، فانت۔ فرموس، اَمہِ موٗجوٗب عتیق اللہ من النار۔ اللہ بزرگ برترن کوٚرُکھ ژٕ نارِ جہنم نِش آزاد۔ عتیق چھِ أسۍ وَنان تٔمِس، ییٚمِس اللہ بزرگ برتر جہنم نِش کرِ آزاد۔ یہِ چھُ ابا بکر صدیق عشرۂ مبشرہن اندر تہِ یِوان۔ تِم 10 صحابہٕ یِمن محمد رسول اللہ صلی اللہ علیہ وسلم دُنیاہس اندر دِژ بشارت، فرمووُکھ، یِم چھِ جنتی۔ اور دُنیاہس اندر دِژ یِمن جنتٕچ بشارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اندر چھُ عبدالرحمن بن عوف یِوان، تِمن اندر چھُ ابا بکر یِوان، تِمن اندر چھُ عمر یِوان، عثمان، علی، طلحہ، باقی صحابہ صٲب رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمن 10 صحابن دِژ دُنیاہس اندرٕے بشارت۔ فرمووُکھ، تۄہہِ دی اللہ بزرگ برتر جنتس اندر جاے۔ محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری کہِ حوالہٕ۔ اکھ ساتھ بنیو، رسول صلی اللہ علیہ وسلم چھُ فرماوان چھُ، صدقہٕ کرن وول، جنتس چھِ ٲٹھ دروازٕ۔ فرمووُکھ، صدقہٕ کرن وول گژھِ صدقہٕ کہِ دروازٕ دٲخل۔ اور شہید یُس آسہِ، سُہ گژھِ فلٲنۍ دروازٕ دٲخل۔ نماز پرن وول آسہِ، سُہ گژھِ باب الصلاۃ کِنۍ دٲخل۔ یِتھے پٲٹھۍ فرمٲے رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکرس گوٚو سوال، مےٚ حظ گوٚو سوال یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ چھا سُہ اسہِ اندر یا لوٗکو اندر ییٚمِس ٲٹھوٕنی دروازو آلو کرِ پروردگار، ییٚمِس حظ ٲٹھوٕنی دروازو آلو یی کرنہٕ؟ فرمووُس، اے میانہِ یارا، ژےٚ گوٚو یہِ سوال ذہنس اندر، بوز جواب، نعم، وارجو ان تکون منهم۔ فرمووُس، مےٚ چھُ گُمان، مےٚ چھُ اُمید، ژےٚ یی ٲٹھوٕنی دروازو آلو کرنہٕ۔ ابا بکر چھُ سوال کران، مےٚ حظ گوٚو سوال یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو حظ جواب، کیٛاہ کانٛہہ چھا دُنیاہس اندر سُہ ییٚمِس حظ ٲٹھوٕنی دروازو آلو یی کرنہٕ جنت کیو دروازو؟ فرمووُس، نعم، مےٚ چھُ اُمید، مےٚ چھُ اُمید، وارجو ان تکونوا منهم، مےٚ چھُ اُمید ژےٚ یی ٲٹھوٕنی دروازو آلو کرنہٕ میانہِ یار۔ أمِس ابا بکر رضی اللہ تعالیٰ عنہ چھُ واریاہ فضیلیت۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری کہِ حوالہٕ، حدیث نمبر 1027، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، اسہِ کُن گٔے اکہِ ساتہٕ مُخٲطِب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ سوال کران۔ مجلس اندر چھُ واریاہ صحابہٕ بِہِتھ۔ مجلس اندر چھُ تشریف تھٲوِتھ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کرن بیان ابو ہریرہ، اسہِ کوٚرُکھ سوال۔ فرمووُکھ، من اصبح منکم الیوم، فرمووُکھ، صیاما۔ فرمووُکھ، اسہِ دِیِو حظ یارو جواب، أزکہِ دۄہ چھا کانٛہہ تۄہہِ اندر روزدار؟ تُہۍ وٕچھِو ابا بکر رضی اللہ تعالیٰ عنہ تہِ کوٗتاہ پرہیزگار، نیکوکار چھُ اوسمُت۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ اکہِ ساتہٕ سوال کران مجلس اندر، پننٮ۪ن یارن کران سوال، فرماوان چھُ، من اصبح منکم الیوم صیاما؟ فرمووُس، میانیو یارو، تۄہہِ اندر چھا کانٛہہ آز روزدار؟ ابا بکر چھُ جواب دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس آز روزدار یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُس، فمن تبع منکم الیوم جنازۃ؟ میانہِ یارا، کیٛاہ تۄہہِ اندر چھا کانٛہہ تیُتھ ییٚمۍ اتھ جنازس اندر چھُ شریٖک گوٚمُت، یُس جنازس اندر چھُ پنُن پان شُمال کوٚرمُت۔ ابا بکر دِوان جواب، دپان، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ اتھ جنازٕ تہِ پوٚرمُت یا رسول اللہ۔ یِم چھِ اَکی دۄہ یہِ ابا بکر صدیق ییٖژاہ کامہِ کران۔ رسول صلی اللہ علیہ وسلم چھُ فرمان، از کُس روزدار؟ ابا بکر دِوان جواب، بہٕ حض چھُس روزدار یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھِس، فمن، مےٚ ؤنۍ تو از کِس دۄہس اندر تۄہہِ منٛز کٔمۍ پوٚرمُت جنازٕ؟ ابا بکر دِوان جواب، مےٚ حض چھُ جنازٕ پوٚرمُت أزۍ دۄہس اندر یا رسول اللہ۔ امہِ پتہٕ کوٚرہکھ سوال، فرمایس، فمن اطعم منکم الیوم مسکینا؟ میانیو یارو، مےٚ دِیِو بیٚیہِ سوالس جواب۔ تۄہہِ اندر سُہ کُس شخص ییٚمۍ از مسکیٖن چھُ کھیٛانومُت؟ ییٚمۍ از مسکیٖن چھُ کھیٛانومُت؟ ابا بکر رضی اللہ تعالیٰ عنہ چھُ جواب دِوان، دپان، مےٚ حض چھُ از مسکیٖن کھیٛانومُت گرِ یا رسول اللہ۔ امہِ پتہٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ سوال، فرمایس، فمن عاد منکم الیوم مریضا؟ میانیو یارو، تُہۍ دِیِو مےٚ جواب، کانٛہہ گوٚوا مریضس از خبرِ صُبحٲے؟ مگر أسۍ کیٛاہ کران؟ ییٚلہِ اَسہِ مریضس چھُ آسان خبر ہیٚنۍ، نتہٕ چھُ اتھ واریاہ درجہِ محمد رسول اللہ صلی اللہ علیہ وسلم بیان کوٚرمُت۔ وقت چھُ نتہٕ کرٕ ہا بیان۔ مگر فرمووُکھ، ابا بکر فرماوان، فمن عاد منکم الیوم مریضا؟ یا رسول صلی اللہ علیہ وسلم چھُ سوال کران، تۄہہِ اندر چھا سُہ کانٛہہ شخص ییٚمۍ از مریضس چھِ عیادت کٔرمٕژ، خبر ہیٚژمٕژ؟ ابا بکر کران جواب، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس سُہ شخص ییٚمۍ حض از مریضس چھِ عیادت کٔرمٕژ، خبر ہیٚژمٕژ، یا رسول اللہ۔ فرمٲیس امہِ پتہٕ، اے میانہِ یارا، ژےٚ چھَتھ سارے کامہِ کٔرمٕژ۔ امہِ پتہٕ فرمٲیس، فی عمرہ الا دخل الجنہ۔ رۄب سُنٛد چھُم قسم، ییٚمۍ ییٖژاہ کامہِ آسن کٔرمٕژ أکِس دۄہس اندر، تٔمِس دی جنت ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ أکِس دۄہس اندر ابا بکر صدیق ییٖژاہ کامہِ کران، مسکیٖنس تہِ عیادت، مسکیٖن کھیٛاناوُن، بیمارس عیادت اور خرٕچ کرُن مال۔ اور بیٚیہِ ابا بکر کران بیان، فرماوان، بیٚیہِ چھُ مےٚ نمازِ جنازہ أزۍ دۄہس اندر ادا کوٚرمُت اور بیٚیہِ چھُس بہٕ أزۍ روزدار۔ ییٚلہِ ابا بکر رضی اللہ تعالیٰ عنہ اوس ناد لاین محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان اوس محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان اوس سنن ابو داؤد کہِ حوالہٕ۔ حضرت عمر کران بیان، فرماوان، اکہِ ساتہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یارو، مالٕچ چھِ ضروٗرت، میانیو یارو، صدقٕچ چھِ ضروٗرت، تۄہہِ اندر چھا کانٛہہ یُس صدقہٕ دی؟ عمر کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ چھِ غنیمت۔ از گژھٕ بہٕ برونٛٹھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ از گژھٕ بہٕ برونٛٹھٕے پہم ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ فرماوان عمر رضی اللہ تعالیٰ عنہ یُس اوس، یُس یہِ عمر رضی اللہ تعالیٰ عنہ اوس، یہِ گوٚو گرٕ، أمۍ اوٚن نٮ۪صٕف صدقہٕ۔ ییٚلہِ یہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ حض چھُ صدقہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، اے عمر، گرِ تھوٚوتھا کینٛژھا؟ فرمووُکھ، مےٚ حض تھوٚو نٮ۪صٕف یا رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ مےٚ تُہنٛدِس خدمتس اندر اوس، یوٗتاہ حض تھوٚو مےٚ گرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ ابا بکر صدیق یِوان رضی اللہ تعالیٰ عنہ۔ فرماوان چھِ، مےٚ تہِ حض اوٚن صدقہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کٔرۍتو حض پننہِ دربار قبوٗل۔ فرمووُس، ہے میانہِ یارا، گرِ تھوٚوتھا کینٛژھا؟ گرِ تھوٚوتھا کینٛژھا؟ فرمووُکھ، مےٚ کیٛاہ، مےٚ کتھ کیُتھ حسد، مےٚ کتھ کیُتھ مال؟ مےٚ نہ حض چھُ کُنے کیُتھ مال یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، امہِ پتہٕ فرمووُکھ، مےٚ حض چھُ رۄبس پٮ۪ٹھ بھروسہٕ۔